ایا مگر، ایا کیٛاہ؟ نتہٕ ٲسیا کمٕے ییٚتہِ سِتم، نتہٕ ٲسا روٗزمٕژ کمٕے پام، نتہٕ ٲسا ییٚتہِ کمٕے شام۔ دپان وۄنۍ چھِکھ وتہِ وتہِ ژٔمِتۍ ییٚتہِ ٹھٔرۍ۔ ایا زانان چھِ أسۍ سٲری، فِکرے چھُنہٕ مےٚ تران، مطلب چل کیٛاہ راے مےٚ۔ مطلب ونان وول وۄستاد ونان دپان، وۄنۍ چھُ میونُے کلام یہِ، أسۍ ٲسۍ بٲے ونان، عرض کیا ہے تو خاص ہے یا عام ہے؟ ہاے ہاے۔ نہ واہ واہ واہ، ژےٚ چھُے نہٕ گۄڈٕ پھوران چاہے کینٛہہ۔ تو خاص ہے یا عام ہے، جو بھی تیرا نام ہے۔ آہا، تو خاص ہے یا عام ہے، جو بھی تیرا نام ہے، سانٮ۪ن سڑکن پٮ۪ٹھ ہنٛگ منٛگ جام ہے۔ معنی یا گژھکھ وٕچھُن سون سُہ جنت گار بٕڈِبب کیٛاہ اوس۔ سٲنِس زمانس منٛز گژھکھ وٕچھُن سڑکہٕ، تِم آسہٕ سڑکہٕ، آنٛگن، عیٖدگاہ۔ پکان لوٚگ۔ گاڑِ کیٛاہ، دورٕ دورٕ کیٛاہ، معنی اَکہِ دۄہ اوس جہاز ییٚتہِ کِنۍ پکان، تٔمِس آو نہٕ اَتھے ایئرپورٹ کَتہِ چھُ۔ چٲنۍ پٲٹھۍ ووٚن دوٚپُس دارِ کِنۍ، یَپٲرۍ ہسا وَلہٕ وَس سٲنِس آنٛگنَس منٛز۔ تہِ کیٛاہ؟ آنٛگنُے اوس یُتھُے۔ مےٚ چھُنہٕ تَران معنی فِکرِ یِمَن سانٮ۪ن سڑکَن تہِ کیٛاہ چھُ گوٚمُت۔ یَزار نوٚر چھُ تَمہِ کھۄتہٕ کھوٚل آسان۔ اَدٕ تَتھ پٮ۪ٹھ وٕچھ تہٕ گژھِ نہٕ جام، جایہِ جایہِ چھِ یِم بیرِکیڈ لگٲیِتھ، دٔچھِنۍ کھووٕرۍ۔ سَرُپھ چھُ پٮ۪وان اِنسانَس بَنُن۔ سکوٗل بَچہِ نیران صُبحٲے گاڑٮ۪ن منٛز، دفتر آسان کٲنٛسہِ نیرُن، مٔریٖض آسان، ایمبولینس آسان، جلدی منٛز آسان، آسان کَتہِ تہٕ کیُتھ۔ کُس چھُ وٕچھنَس ییٚتہِ، کُس چھُ پرٛژھنَس ییٚتہِ؟ گژھِ نہٕ جام، اَدٕ کیٛاہ گژھِ؟ اَسہِ پٲنۍ پانٛژٕے پام تہٕ۔ ہے معنی یِمن پَزِ سونٛچُن، افسرن پَزِ سونٛچُن، کم سے کم ییٚمہِ ساتہٕ یہِ صُبحٲے سکوٗل ٹایم، شامَس سکوٗل ٹایم، دفتری ٹایم، یِم بیرِکیڈ سایڈن پٮ۪ٹھ ہٹاوٕنۍ، یِم ٹھٔرۍ چھِنہٕ کُنہِ تہِ معاملس منٛز اَسہِ ٹھیٖک۔ ٹھوٚر چھُ ہمیشہِ دوٗرِتھ۔ اے، یا گژھکھ وٕچھُن چون سُہ جنت گار بٕڈِبب، تٔمۍ سٕنٛدۍ قٕصہٕ کۭتیٛاہ وَنَے، واقعہ کۭتیٛاہ وَنَے۔ تٕہٕنٛدِس زمانس منٛز گٲڑۍ ٲسۍ نہٕ یِم ٹھٔری۔ اگر وٕنکٮ۪س آسہِ ہے، ژٕ وٕچھ ہے تٔمۍ آسہِ ہے کینٛہہ نتہٕ کینٛہہ جُگاڑ کوٚرمُت، جُگٲڑی نفر۔ معنی مےٚ چھُ یاد اَکہِ دۄہ یِم ٹریفک لایٹہٕ آسَکھ نَوِ نَوِ لاجمَژٕ۔ سُہ جنت گار تہٕ بہٕ چھِ پننہِ گاڑِ منٛز پکان، أسۍ پٔکۍ برونٛہہ پہن، اَتہِ دٔج سارے گاڑِ لَجہِ لٲنہِ، بہٕ تہِ گٔے وۄزٕج بٔتھۍ، سارے گاڑِ رُکہِ۔ اَسہِ برونٛہہ برونٛہہ چھِ گٲڑۍ بیٛاکھ، اَتھ منٛز چھِ مستوٗرات کۄس، یہِ تہِ چھِ گٲڑۍ چلاوان۔ چلو جان، معنی أتھۍ منٛز گٔے سگنل گریٖن تہٕ سٲری درٛاے۔ معنی مُلک تہٕ جہان درٛاو، یِنٕے چھِنہٕ آنچہِ پکان۔ أمِس چھُ چون جنت گار بٕڈِبب أچھو تہٕ کھۄرو ہارنہٕ کران، کرٛکہٕ دِوان، اَدٕ سا یہِ نَے چھَنہٕ ہِلٲنی۔ یہِ چھُ وٕچھان اَتھ سِگنَل۔ چون جنت گار بٕڈِبب ووت، دوٚپُن، "یہِ خبر چکر وکر ما؟" چون جنت گار بٕڈِبب ووت، گوٚو أمِس دارِ نِش یوٚتُے، دوٚپنَس، "کیٛاہ حظ دٔلیٖل، خٲرٕے چھا؟" ہۄ چھُ وٕچھان اَتھ سِگنَل۔ ہسا چون جنت گار بٕڈِبب دوٗر اَنجٲج نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ زبان ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ تہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ پھٔٹِتھ۔ ٹوٗپ، لالی پاپ پھوٚٹ۔ چون بٕڈِبب ووتُس یورٕ کَمہِ تانۍ آیہِ۔ دوٚپنَس، "ہے، یَپٲرۍ حظ دیٖدی، یِمَن حظ چھے گرٛیٖنَس منٛز یِہوٚے اَکھ شیڈ، پَکھ حظ برٛونٛہہ۔" 93.5 Red FM۔ بجاتے رہو۔